یہس گوس مے یت زمینس نیرن گلب پھل کیاز کی امس مانی خاندار نی چھن وای نئی دکان تیل ان سے پت بیچار گسان میادس خرابی ون تلہ ہب فوٹو مگر تل گوگل چھ مانی کھو تھود ہم بھی آج چھ بیوٹی اپن تے تہ تلہ فوٹو گو اخ گو بیا اخ تلہ سائیڈ سیلفی ڈلس کن نظر دن یہ پی ونیام خاندارن ون وات ون دس رتئی رتئی اہم نظر آؤس مے دپ چھسا جانے ہتا نظر اسے سالس یین کت لونو تمن ہاتھ چھمن تمن ہاتھ اچھا یہس ورس کرن کہین دپ مال پتھرن ٹینشن ٹینشن اسے خاندرس رود دہ ٹور مانک نا میون تھو اچکن وچکن وچت اد یہ ژے خوش گسی تی کان ت پک آ گھنا ٹھیک بہترین گھس یہ مے ہاس ارمان ٹو سوزت بہ کٹ بس تم اچھا بوزتا مگر ست بنے نا ون یہ بنے کہین پک وچو اچکن مگر وچو کت ہتو پک ژ مے ست مے نا ہو یار اسلام آباد ٹھیک زان ٹھیک ومب وی خاندر اہن مے راورومت کنسل پک مے شام سندرے آرام روم روٹ ہم کمی بہان مدنو خبر یہ تلاق جی کیا جائے نی بس کال چک ہلو السلام علیکم ہاں تلاق جی ٹھیک ہے لگے تم مے گوٹ ژومر وت پیارن یہ ژ نئی نینی چھ نکن کال دبت نا بہت دہی بج ونکن ساڑھ کہہ لج بجنی کر ون جلدی اوا آج سے تول لگس وندس اسلام علیکم وعلیکم السلام تے لگے بہن پنے پھیرن اوس کیوں تے ٹھیک لگے اون ٹھیک ہو سچ چھ ٹھیک اصل پٹ سی کیوں کرن یتین میں تو سچ کندری کین سمن تے میں اک کچے شی اوس ویٹ میں بسن لاس گومت کی نوے کین سی بے چھ ٹھیک لگے بوچس نے صبح گسن واکس میں میں سے مشین سی ون جیم کرن اصل کرت لگے میں تے سی ارے گو اتے میں ونے اک کس مگر میں تول روپس 1500 سوت میں یہ روپس 1500 سن یہ لہنگا تے کی گوی بچ کم پرین تارو چھ کرن یہ کہ یہ کھا بوزی لسی بل ہت سرایس پہ پہ روپیس پندہن شیتن تو میرے شوق مے دب بن مل بہت کریس کیگم کیگم تم سی مکان پور یہ شیرن روپیو پندہ ساس وتہ تھود تمہ کتن چیز سنو پانس کیگم کیگم اڈس مزے کھس تک نیس تیل لسی تم بنائے کھسے ٹاٹا گاڑی ول کھسے نفرس تم بنو اڈس تم کیا وچھ دادا یہ گو بسم اللہ لہنگا ہاؤس مگر یہ ہیوی دکان نو یہ بنائی چا اشدار نیریا اچکن نیریا کیا پانڈون تان اچکن بچن تمام اے ٹو زڈ آئٹم السلام علیکم کیا اصل پہ مزہ صحت چھا ٹھیک عرض اس مے حال تو اچکن اصل پہ سپیشل سپیشل کلر مے کت چھ ہاون یہ ہاون یمس ہے تل سا دِ ٹرائی کیاز واتس نا اے شوبون مہراز ٹرائی کر بسم اللہ بسم اللہ یہ گو زیوٹ ہاں یہ گانٹ ہش باسے ام سی ٹھیک ہے زن پکھ وڑون یپر ہے تل سا بدل سائز ہاؤس تل سا ہاؤس بدل ہاؤس یہ کس کلر گو میرون کلر شبرا اچکنو لاگا ٹائٹ ساد یہ گوبی وچ سا کیا لوگ ہے یہ زن گو یہ زن وارے مز تھو کھوکھ مکائے راچ ہے تل سا کٹ نبر امس آئی یہ لتھن یہ تیل گو کر بوزک نا میون مہربانی کر
یہ سب سونس مہارازن چھنا یمن سو لاکٹ سی سوئی کر امس سلیکٹ سوئی دمو سا سوئی دتس ایم ولیو ہز دمو ہنٹے سونس مہاراز یل بوچس تل چھ مہارات س تو بیکلا ونی کتا نہ بو چون سایز ا چھان چھان ونی کتا چھان بھدانی ان وچ وچ د نظر سوٹ کیا اننی رات سا گئی چھ ہاں لاکٹ مگر مے چھ ون تہ شک چ لاگ نو چھس بو سونس مہاراز کہین نہ پرواہ گووی کیسا ٹھیک ہے گو لگاو سا دستار کھنڈا کی دسا دستار ہو یکم ایک شو سا کیا کیا اہن حظ اوہو اٹ از بیوٹیفل نا او شیورا لوگ سیو وندت سدی بنیوک چھ اکبر بادشاہ تول مے تل گڈ سیلفی اکبر بادشاہ بتا تم تل نے نہ تا سیلفی تولا بولا چھ تا ہتا تولا مال اوش مال درا مال درا باتراوا خاندار نی اوہ اوہ سپیشل مے تل فوٹو مے اوس تراون ہمس تو فوٹو گو پت وش شبیو کھ زبن شیش گئی شیش کی یہ کی یو یہ کی شیش اصل او قہر سودی اکبر بادشاہ ان سوہن یہ گو پھٹ تلوان کٹ مے ہاں یار اچھا گسن جنگ کرنے کن مہری ننے ان تلوان چھنو تھون ہتا گو کیا ساتھ نبر آسن اے تلسا بھایا وان کرک نا کوم ہاں یہ مس ہا ایک جوتی اخ ہتا بہاوس اوا ہاو جوتی زیرو سائز جوتی دار سے کہ زیرو سائز جی دے زیرو او او مگر میچ کہ ہو گوئی شیورا یلچ مہاراج گچک تو یاو ہا نو او دب لگن تے شہر نہیں تو بھائی گو جو لڑکے ہو سپیشل اے تلسا بھایا یہ کیا چھ اس دون اے چا خوشی وے نا توئی تی من یہ چا خوشی آہا توئی تی وان نیرا کروس کی بجے مے نہیں کی اے اد گسن زساس تئی زساسا کہن چھن پرواہ تو تھاچے پیک کرت تلسا او سوز ہنے نفر تمی دا ادھا کنسیشن کرک نہ کی کنسیشن کرنا یہا وڈا وے اچکا نہیں تپے او پاکسا ولے ولے کی روئی چمے کھوجی چھ پانن بارے دا کیا گم کیا لوگ جی می تالن کرن دا کمن ہڈن کھڑنو تھس چہ بدواس سی وے کدین بہ چانی خطر لفٹ کیا گم چھ شنی یوت تی برداشت خاندر کرت چھ پے چوک مدر چالو کی آی پائی کھس مین جا وینی اسلام علیکم کیز واری چھ اس ڈیڑھ پٹ اس خوش پٹ اس اسلام علیکم ہوزن ٹھیک چھو دعا تو شاز ٹھیک بس ٹھیک یہ چھ بسم اللہ لہنگا ہوس بسم اللہ ادس چھ آی پائی کھس مین جا وینی اچھا ہتس اچھا بس لہنگا کیو چھ کر شو کمی تائی لاگن اتس ہاوس تہ پتہ وچھو کوس لگتی ہے بہتر ہوگی بہمو نے کہین وزن دہ بہ کلو آس مگر مے نہیں لگنی یوت مے کمرس ڈسک آلریڈی تو یمو آسم کت کرن اگر تمو بوزی یم فیشل کالم چھ کرن بہ دمی ون زچن پچن تر اصلی کر ٹرائی تو روک ہم نا کورم شبیر صوبن یہ فوٹو سینڈ دون میچنگ انز تل کیوت چھ سوزمت تم چھ پانس کورمت یہ شیروانی سلیکٹ تلے تلے یوکن ہو بہ چھ بلو کلر ٹرائی کروس کیا مونی ثلن ستن ستن شہر لاگو یپر پھیرن پیٹھی اہم اچھے وچھ تلو یقن پھر تلو یقن پھر گاٹ لاگ تلو ثمو کر کیا وچھ چلو ان ٹول ان تل کھس یت پہ کھس یت پہ کیا گم کیا گم آہ ہز کس شوبی دار مانی لاگی چھو کم گوب یم دہ چھن یتھی کیا گم کیا گم اوڑ لکھ لاگن وہن وہن ساسن ہند تلو تلو کر گنڈ اہن یت چھ کانہہ حساب کیا گم کر ژھوپہ کیا گم کیا گم نائ اگر ناف واف پی پہ کی کرو ہلکے اس تلن کی نائ ٹھیک ہے اخ منٹ حس یہ لہنگا وچن کل شٹ ہاو تلو یہ کن پھر تلو شٹ چھ کر تل لگ کی رٹو کن
بہٕ کَرس اکھ ٹرٛے بہٕ چھَس کِتھ شوٗبی دار زبردست زبردست تھاوٕنۍ نہٕ پھاٹناوٕنۍ ژےٚ چھی نہٕ پَلو آسان زیادٕ لٲگِتھ کر تھاو پَلو تیٚلہِ کٔڑزِ پھیرن نیبر ژٕ چھُ زیادٕ کران اَہنہٕ ژےٚ کَتہِ چھی ویٹ گۄڈٕ دِ مےٚ ژٕ میچِنٛگ پیوٚو لاگُن اَنٕے کُنہِ رَٹو دوٚپمَے لاٹ مےٚ وَلہٕ لاگہٕ کیٛاہ کیٛاہ ژٕ چھُکھ گۄڈٕ کَم تھاے دِمٕژ کِنہٕ توٗلَس سۭتۍ تَلہٕ تیٚلہِ وۄنۍ پھیرِ مےٚ کُن یِکُن تیٚلہِ یِکُن پھیرِ بہٕ کَرے فوٹوٗ اَکھ کَرے بہٕ سٮ۪نٛڈ تِمَن پَتہٕ چھِنہٕ تِم وَنان یہِ ہسا یہِ ٹھٕہر اَکھ مِنَٹ آہ ہَتہٕ حظ آے پاے کھَسوٕنۍ جٔمِنۍ کِژھٕ مہرِنۍ اوٚڑُکھ گژھِ لَرزٕ لُکَن تَلہٕ حظ بَڑٕ زَبردست ٹھیٖک حظ چھُ یَتھ کیٛاہ حظ چھُو کِراے ہَتہٕ حظ سَہل حظ چھُ پَتہٕ سَکھ گژھان نہ حظ اَسہِ وَنہِ حظ کِراے ہَتہٕ حظ وۄنۍ گژھِ نہٕ کَم پَہم أسۍ حظ یوٗرۍ یِوان سٲری یِوان لٔسِتھ بَلاے یِوان بیٚیہِ یِم تہِ میٛانہِ طرفہٕ خانٛدر وۄنۍ گژھن تِم آسن ییٚتی نِوان لینٛگا کہِ اَچکَن تہِ بیا مےٚ ؤنۍتو ییٚمۍ شبیٖر صٲبَن دوٚپ دوٚپُن مےٚ دِژ تٔمِس پیمٮ۪نٛٹ کیٛاہ گوٚو سُہ دِیِو گَنہٕ تَمیُک تُل اوترٕ پیسٹرٛی دہ تھوٚر اَکھ مِنَٹ اَسہِ گٔیِو نہٕ اَصلی چیٖز مٔشِد کیٛاہ گوٚو کیٛاہ گوٚو پاوٕچ کیُتھ حظ چھُ تھاوُن تَلہٕ حظ یہِ وٕچھ زَبردست حظ اے وَن حظ اے وَن کیٛاہ گوٚو کیٛاہ گوٚو کَنیل وَنَس حظ بیٚیہِ پرٛیولٕے سۭتۍ بَلاے تھاوو تیٚلہِ تُلٕنۍ کَڑوا تیٚلہِ اَہن کَڑٕ نٮ۪بر ژیر گژھِ تَمہِ دۄہ سوٗزِو ٹٮ۪نشَن چھُنہٕ